الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. صلوا على الحبيب صلى الله تعالى على محمد۔ مجھے اپنی اور ساری دنیا کے لوگوں کی اصلاح کی کوشش کرنی ہے، ان شاء اللہ عز و جل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔشیٖرِ ہٕنٛز حالت کیٛاہ چھِ، یۄس ہر کٲنٛسہِ ہٕنٛزن نظرن تل چھِ؟ ہر دۄہ، ہر رٲژ چھِ أسۍ وٕچھان تہِ، بوزان تہِ کہِ فلٲنِس جایہِ گوٚو ہارٹ اٹیک، فلٲنِس جایہِ موٗد فلٲنۍ شخص، تٔمِس گوٚو وجہ کہِ تٔمِس گوٚو ہارٹ اٹیک۔ وجوہات ونہٕ نہٕ بہٕ کینٛہہ، یِم کمہِ سۭتۍ چھِ، یہِ چھُ اللہ تبارک و تعالیٰ ہن لیوٚکھمُت موت مقررس۔ ییٚمہِ ساتہٕ تہِ اللہ تعالیٰ ہن ییٚمِس انسانس ییٚمہِ ساتہٕ رِزق آسہِ لیوٚکھمُت کہِ أمِس چھُ فلٲنۍ ٹایمس موت، زٮ۪نہٕ پٮ۪ٹھَے چھُ أمِس آمُت لیکھنہٕ تہٕ یہِ مَرِ تَمہِ ساتہٕ۔ مگر کٔشیٖرِ ہٕنٛز حالت کیٛاہ چھِ؟ ہر دۄہ چھِ رپورٹ واتان، فلٲنۍ جایہِ چھِ ییٖتۍ شراب چٮ۪وان، فلٲنۍ جایہِ چھِ ییٖتۍ ڈرگس استعمال کران، فلٲنۍ چھِ راتھ، مطلب شۄنٛگن وِزن یہِ انجیکشن کران، فلٲنۍ شخص چھُ یہِ دوا کھٮ۪وان ڈرگس۔ کۭتہن ڈرگسن ہٕنٛدۍ ناو مےٚ چھُنہٕ پانس پتہ کینٛہہ، ڈرگس کۭتیاہ چھِ وٕنکیٚس تہٕ تِمن ہٕنٛدۍ کۭتیاہ ناو ونو۔ ساروی کھۄتہٕ بوٚڑ یُس چھُ وٕنکیٚس چھُ شراب تہٕ چرس، یُس عام نوجوانن اندر چھُ گوٚمُت۔ اگر نہٕ یِمن وقتس پٮ۪ٹھ یہِ شراب بوتل، چرسہٕ، سگریٹ میلہِ، تو یِم چھِ ژوٗر کرنہٕ خٲطرٕ گژھان مجبوٗر۔ مجبوٗر کیٛاہ چھِ گژھان؟ یِمن چھُ نفس آسان أتھۍ سۭتۍ، شرابس تہٕ چرسس سۭتۍ۔ یُس یہِ میون نوجوان اوس، یِم پٔڑیٖن چھِ، زیادٕ کھۄتہٕ زیادٕ چھِ بوزنس تل کہِ ساروی کھۄتہٕ زیادٕ ہسا چھِ شرابٕکۍ عٲدی، تِم چھِ پٔڑیٖن بنیمٕتۍ، یِمو پوٚرمُت چھُ، گریجویٹ یِم چھِ یا پلس امہِ ہیوٚر چھُ تعلیٖم۔ تہٕ وننُک چھُ یِمن مقصد، یِم نوجوان ٲسۍ ییٚمہِ قومٕکۍ سرمایہِ، یِم ٲسۍ یتھ قومس حفاظت کرن وٲلۍ، سانٮ۪ن ماجن بیٚنٮ۪ن حفاظت کرن وٲلۍ۔ مگر ییٚلہِ یِمو یہِ استعمال کوٚر، کیٛاہ کوٚرُکھ استعمال؟ شراب چووُکھ پانس، چرس چووُکھ پانس، تہٕ یِم کتہِ روزن ییٚمہِ قومٕکۍ سرمایہِ تہٕ یِم کُس محافظ یا حفاظت وٲلۍ بنن پتہٕ سانٮ۪ن ماجن بیٚنٮ۪ن؟ سون اسلام چھُنہٕ جبرُک کینٛہہ، سون اسلام چھُنہٕ ظُلمُک کینٛہہ۔ اگر کٲنٛسہِ أسۍ دیٖنٕچ دعوت دِمو، اگر نہٕ سُہ کلمہٕ پرِ، اَسہِ چھُنہٕ تٔمِس جبر زور کرُن۔ اگر تِم شراب چیٚین، أسۍ ہٮ۪کہوکھ تِم رُکٲیِتھ، بایا، یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ، میں کافروں کی بات کر رہا ہوں۔ جو کافر ہے، جو دین اسلام میں نہیں ہے، جو دین اسلام سے خارج ہے، میں ان کی بات کر رہا ہوں۔ اگر أسۍ تِمن تعلیٖم دِمو، اسلام ہسا چھُ یِتھ کٲٹھۍ، یا اَسہِ ہسا چھُ یِتھ کٲٹھۍ دیٖن ہیٚچھناوان، یا مذہب ہسا چھُ یِتھ کٲٹھۍ وَنان، شراب مہٕ چیٚیِو، اَمہِ سۭتۍ چھِ یِتھ کٲٹھۍ پرابلم گژھان۔ اگر اِنسانس اکھ غلطی آسہِ کران، شراب چٮ۪نہٕ سۭتۍ ہیٚکہِ سُہ ژور غلطی کٔرِتھ۔ مگر کافروں کا تو مجھے گلہ نہیں ہے، لیکن یِم مُسلمان بٲے چھِ، تِم مُسلمان بٲے چھِ کیٛاہ چٮ۪وان؟ شراب۔ تِم مُسلمان بٲے چھِ چٮ۪وان چرس۔ بھائی، تو سمجھ لے، تو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پڑھنے والا ہے۔ بتا، قبر میں تیرا حال کیا ہوگا؟ کل، 2 دن پہلے میں نیوز دیکھ رہا تھا، پاکستانس اندر چھُ کتھ تام گامس منٛز، گُجروالا شاید، تتہِ موٗد شخص اکھ، تٔمِس آو قبرِ منٛز بینڈ باجہِ سۭتۍ ترٛاونہٕ قبرِ منٛز، سُہ اوس نہٕ وۄتھنٕے۔ پتہٕ ییٚلہِ تُلُکھ، تٔمِس تُلُکھ بینڈ باجہِ سۭتۍ، سُے آو قبرِ منٛز ترٛاونہٕ۔ کہیں نوجوان، تو شراب پیتے پیتے مر جائے گا اور ژٕ تہِ وۄتھکھ نہٕ کینٛہہ، ژےٚ ما پیٚیی تتھ قبرِ منٛز سُہ شراب ترٛاوُن، ژےٚ ما پیٚیی چرس ترٛاوُن قبرِ منٛز سۭتۍ؟ وَن میانہِ جوانا، ژٕ اوسُکھ ییٚمہِ قومُک ہمدرد، ژٕ اوسُکھ ییٚمہِ قومُک سرمایہِ، ژٕ اوسُکھ ییٚمہِ قومُک محافظ، مگر چانہِ سۭتۍ روٗد نہٕ وۄنۍ کٕہٕنۍ تہِ سیف، کٕہٕنۍ تہِ روٗد نہٕ پروٹیکٹس یا پروٹیکشن اندر وۄنۍ۔ وَن سا، ژےٚ پٮ۪ٹھ کُس توقع کرو؟ حضور علیٰ نبینا علیہ الصلوۃ والسلام فرمو، حدیث مبارک چھُ، یہِ چھُ دۄن چیٖزن پٮ۪ٹھ مشتمل یہِ حدیث۔ بہٕ وَنہٕ مطلب اکھ پوینٹ امیُک یُس مےٚ ییٚتہِ ضروٗرت چھِ۔ فرمان، قیامتس اندر ییٚلہِ اکھ شرٲبی ترٛاونہٕ جہنمس اندر، ہاے، ٹایمہ گژھِ، کرٛٮ۪کہٕ لایہِ، تریش لٔج، پروردگارس لایہِ آلو، پروردگارا تریش چمہٕ ہا، تریش چمہٕ ہا، مگر سننے والا کوئی نہیں ہوگا۔ ہاں، یہ چلائے گا، چیخے گا، لیکن اس کی آواز سننے والا کوئی نہیں ہے۔ لیکن ایک وقت آئے گا، ایک ٹائم آئے گا، تو اللہ تبارک و تعالیٰ جہنم کے داروغہ سے پوچھے گا، اے جہنم کے داروغہ، اسے پانی پلا، اسے پانی پلا۔ ییٚلہِ یہِ وَنٮ۪س، دَپٮ۪س، مگر یہِ ترٛیش نہٕ کینٛہہ۔ پروردگارا، تیٚلہِ کیٛاہ؟ دَپان چھُس، یُس أمِس جہنمیَس، أمِس شرٲبِس جسمہٕ پٮ۪ٹھ چھُ خوٗن وَسان، پاکھ چھُ وَسان، یِہوٚے کر جمع تہٕ یِہوٚے چاوناوُن۔ یِہوٚے، مگر یہِ مانہِ ہا نہٕ چیوٚن کینٛہہ۔ پروردگار دَپٮ۪س، ہیا میانہِ نافرمان بندا، دُنیاہَس منٛز اوس مےٚ ناپسنٛد شراب، مےٚ ووٚنایے ژےٚ مہ چےٚ، مگر ژےٚ چوٚوُتھ۔ وۄنۍ چھُ مےٚ یہِ پسنٛد ژٕ چاوناوُن۔ مےٚ چھُ وٕنکٮ۪س، مےٚ اوس سُہ ناپسنٛد، ژےٚ گوٚوُے سُہ پسنٛد۔ وۄنۍ چھُ مےٚ پسنٛد، بہٕ چاوناوَتھ ژےٚ یہِ مٕکٕر ترٛیش، یُس یہِ پاکھ خوٗن چھُ وَسان چانہِ جسمہٕ پٮ۪ٹھ، ہاں؟ شرمگاہ کِنۍ چھُ پاکھ وَسان، یِہوٚے چاوناوَتھ۔ وٕنکٮ۪س چھُ مےٚ یہِ پسنٛد، ژےٚ چھُے ناپسنٛد۔ مگر اگر ژےٚ تَمہِ ساتہٕ تَمہِ نِش روٗدایَکھ دوٗر، وٕنکٮ۪س پیٚیہِ ہی نہٕ ژےٚ چیوٚن کینٛہہ۔ نوجوانن چھم گُزٲرِش، مہ کٔرِو منشیات، مہ چیٚیِو شراب، مہ چیٚیِو چرس۔ ہاں، اَمہِ سۭتۍ چھُ تُہنٛدِس مٲلِس ماجہِ ہُنٛد عزت تہِ داوس لگان۔ ہاں، پتہٕ چھُنہٕ أمِس مٲلِس ماجہِ تہِ کٕہٕنۍ پرٛژھان۔ ہاں، تِم مول موج چھِ بِچار أنٛدرٕ کَنۍ کَلہٕ بۄن کُن ژھٕنِتھ، واللہ دَپان، واے، أمِس اولادَس گوٚژھُم ہدایت میلُن، شراب چھُ چٮ۪وان۔ حالانکہ پیٖرن نِش وٕچھ مےٚ یِمن اَجہِ ماجہِ، اللہ پاک کی قسم، حقیقت ہے، ریئلٹی بتا رہا ہوں۔ پیٖرن نِش ٲسۍ، اللہ اور حضور علیہ الصلوۃ والسلام گواہ بنا رہا ہوں، میں یہ جھوٹی بات نہیں کہہ رہا ہوں، اللہ پاک کی قسم حقیقت ہے۔ بہت سی ماؤں کو میں نے پیروں کے سامنے دیکھا، پیٖرس وَنان، پیٖر صٲب، بہٕ حظ چھُس منٛدچھان وَننَس۔ مگر حقیقت ہے، جس پیر کے سامنے میں نے ان کو دیکھا، پیر کے پاس پہلے انفارمیشن تھی، فلاں فلاں بیٹا شراب پی رہا ہے، وہ چرس پی رہا ہے۔ اللہ پاک کی قسم، حقیقت کہہ رہا ہوں۔ تو پھر ماں نے ان سے کہا، کچھ پرابلم ہے ایسی؟ تو پیر نے ان سے کہا، ژٕ کَتہِ چھَکھ کھٔٹِتھ تھاوان؟ مےٚ چھُ پتہ تمہارا بیٹا شراب پی رہا ہے، میں سامنے تھا اس وقت۔ تو اس کی ماں رو رہی تھی، اللہ پاک کی قسم۔ ماں نے ان سے کہا، مجھے تین بیٹیاں ہیں اور بس ایک ہی بیٹا ہے، وہ شراب پی رہا ہے۔ وۄنۍ کر تس کینٛہہ۔ وَن سا، ییٚمۍ مُسلمانن کلمہٕ پوٚر، اللہ گواہ، ییٚمۍ مُسلمانن کلمہٕ پوٚر، تٔمِس پزِ نہ سونٛچُن، مےٚ چھُ گرس منٛز پانٛژھ بیٚنہِ، بہٕ چھُس کُنُے، مےٚ چھُ گرٕ پکناوُن۔ ہاں، اللہ پاک کی قسم چھُ تٔمِس ماجہِ ہٕنٛدۍ الفاظ تہِ یِمے، دوٚپُن، سُہ اوس گرِ رۄپیہِ 10 دِوان، وۄنۍ چھُنہٕ سُہ بالکلٕے دِوان کینٛہہ۔ پیر صاحب نے اس سے کہا، وہ شراب پی رہا ہے، وہ آپ لوگوں کو کچھ نہیں دے گا۔ اور پھر یہ بات بھی کہی کہ اَسہِ چھُ رِشتہٕ یِوان، مگر تَتھ چھُ رُکاوٹ یِوان نیٚچوٗ۔ اللہ پاک کی قسم حقیقت، بہانہٕ چھُ شراب۔ ان کا بیٹا شراب پی رہا ہے، ان کا گھر برباد ہوا ہے، ان کو گھر میں تباہی ہوئی ہے۔ بہانہٕ چھُ یِہوٚے کہ ان کا ایک بیٹا شراب پی رہا ہے۔ وۄنۍ یَتھ گرس منٛز شرابٕے آسن سٲری چٮ۪وان، اس گھر کا حال کیا ہوگا، ہاں؟ ییٚمِس گرِ بیٚنہِ آسہِ، سُہ گوٚژھا شراب چیوٚن؟ اب میں یہ نہیں کہہ رہا ہوں جس کے گھر میں بہن ہے، کسی کے گھر میں بہن نہیں ہے، ہو سکتا ہے تو وہاں صرف بیٹے ہیں، مگر پھر بھی میں کہہ رہا ہوں آپ سے کہ مسلمان گوٚژھا شراب چیوٚن، مسلمان گوٚژھا چرس چیوٚن؟ ہاں، کھلے عام آج کشمیر میں دیکھا جاتا ہے، کھلے عام لوگ شراب پی رہے، گاڑِ سیٚمنٛز ٲس رکاوان، وسان بۄن تہٕ شراب چٮ۪وان، وہ ڈانس کرتے ہیں۔ لعنت ان پر اللہ کی، حضور علیہ السلام کی لعنت ہے ان پر، ملائکہ کی لعنت ہے ان پر۔ لیکن میں پھر بھی کہہ رہا ہوں، میں آپ کو ایک بات کہہ رہا ہوں کہ میں نے اولیاء اللہ کے کچھ واقعات بھی پڑھے ہیں جو شراب پیتے تھے، لیکن پھر انہوں نے ایسی توبہ کی، وہ سب سے بڑے ولی بن گئے، جن میں حضرت بشر حافی رحمۃ اللہ علیہ تہِ۔ بہٕ چھُس نہٕ کٲنٛسہِ کُن یہِ اشارات دِوان، یُتھ نہٕ کانٛہہ دَپہِ، یہِ چھُ مےٚ حضرت بشر حافیَس کُن دِوان یہ تشبیہ۔ میں کسی کو حضرت بشر حافی رحمۃ اللہ کے ساتھ تشبیہ نہیں دے رہا ہوں، لیکن میں کہہ رہا ہوں، حضرت بشر حافی رحمۃ اللہ علیہ شراب پیتے تھے، لیکن جب ان کو اللہ کی طرف سے پیغام ملا تو انہوں نے ایسی توبہ کی کہ وہ سب سے بڑا ولی خدا بن گیا ہے۔ وہ ولی خدا ایسا بن گیا کہ اب وہ ننگے پاؤں چل رہا ہے اور ان کو جانور بھی ادب احترام کرتے تھے۔ اللہ، اگر نوجوان چھُ کانٛہہ شراب چٮ۪وان، نوجوانس میٲنۍ چھِ گُزٲرِش، مہ چےٚ شراب، مہ کر پنٕنۍ زندگی تباہ، مہ کر پنٕنۍ زندگی برباد، مہ کرُن مول موج کھجل خرٕچ، مہ کرُکھ یِم رسوا مول موج، ژےٚ چھے ہِشی کتھا۔ مگر أمِس مٲلِس ماجہِ دِ نٮ۪بر نیرنہٕ، اس ماں باپ کو بھی سڑک سے جانا پڑتا ہے۔ أمِس ماجہِ سانہِ چھُ پٮ۪وان گژھُن بازرس اندر، یا یہِ چھُ گژھان کھاہس پٮ۪ٹھ، پتہٕ چھِس دہ آسان وٕچھان، یہِ گوٚو فلٲنۍ، أمِس چھُ نیٚچوٗ شراب چٮ۪وان۔ نوجوانس سے میری گزارش ہے، مت پیو شراب، مت پیو شراب۔ اللہ پاک کی قسم، اللہ کی پکڑ بہت خطرناک پکڑ ہوگی۔ اللہ کے عذاب سے ڈرو، اللہ کے عذاب سے ڈرو، اللہ کے عذاب سے ڈرو۔ مگر ییٚمہِ قومٕکۍ سرمایہِ سٲنۍ نوجوان تباہ تہٕ برباد۔ ییٚمہِ قومٕکۍ سرمایہِ، بیٚنٮ۪ن ہٕنٛدۍ محافظ تباہ تہٕ برباد۔ اب کون سی حفاظت کریں گے یہ اپنی بہن کی؟ یِم چھِ پتہٕ بیٚنہِ تہِ لٮ۪کہٕ ژاران، ماجہِ تہِ لٮ۪کہٕ ژاران، مٲلِس تہِ لٮ۪کہٕ ژاران۔ پتہٕ چھِ آسان یِم مول موج پیران پھیران، نہ حظ، اولادس گوٚم یہِ، اولاد چھُم یہِ کران، اولاد چھُ ہُہ کران۔ سُہ تہِ چھُ منٛدچھُن وننہٕ۔ مگر تۄہہِ یہِ مول موجس چھُ یہِ، واللہ، واللہ، تَلہ متہٕ دُکھاو یِہُنٛد دِل۔ اللہ پاک کی قسم، اگر اکھ بد دعا کرِ تباہ تہٕ برباد گژھکھ، کُنہِ لایق روزکھ نہٕ۔ مگر تیٚلہِ تہِ چھِ شراب چٮ۪تھ آسان یِم پھیران پیران، أمِس کٔرۍتو ہدایت، أمِس دیٖتو کینٛہہ یُتھ یہِ شراب نِش واپس پھِرِ۔ ؤنِو، خۄدا را، ییٚمِس اِنسانَس پانہٕ گوٚژھ یہِ احساس آسُن، میں خاص کر کشمیر کا رہنے والا ہوں، میں مسلمان ہوں، میں نبی اکرم صلی اللہ علیہ وسلم کا امتی ہوں، میں نبی کا نام لینے والا ہوں، میں اپنے آپ کو عاشق رسول کہہ رہا ہوں، میں نماز پڑھنے والا ہوں، میں روزہ رکھنے والا ہوں، زکوٰۃ دینے والا ہوں، حج کرنے والا ہوں، لیکن پھر بھی شراب پی رہا ہوں۔ اس لیے چھِ میٲنۍ گُزٲرِش میانٮ۪ن جوانن، تمامن دوستن، جو بھی شراب پیتے ہیں، مت پیو، مت پیو، صرف بربادی ہے۔ 5-10 مِنٹن ہٕنٛدۍ سکوٗن خٲطرٕ چھُکھ ژٕ شراب چٮ۪وان، 5-10 مِنٹن ہٕنٛدِ خٲطرٕ چھُکھ ژٕ چرس چٮ۪وان، ہاں، گر جاتا ہے، پتہٕ چھے نہٕ پَیی آسان، یورٕ چھُے مثال پھرٛسلَس منٛز چھُکھ شراب بوتل چٮ۪وان یا بدل کُنہِ جایہِ چھُکھ، تٔتھی چھُکھ پٮ۪وان، پتہٕ ییٚلہِ گرٕ چھُے واتناوان، پتہٕ چھُکھ دَپان بہٕ کَتہِ چھُس، ژےٚ چھے نہٕ پَیی آسان بہٕ کَتہِ چھُس۔ 20 کِلوٗمیٖٹر دوٗرِ پٮ۪ٹھ چھِ ژےٚ گرٕ اَنان، ژےٚ چھے نہٕ پَیی آسان بہٕ کَتہِ چھُس آسان۔ ژٕ چھُکھ آسان اورٕ یورٕ وَنان، تِم ڈرامہ بٲزی چھُکھ کران۔ أمِس مٲلِس ماجہِ ہُنٛد خیال کر کم از کم۔ تو شراب کیوں پی رہا ہے؟ اگر حدیثن منٛز، اگر قرآنس منٛز اتھ بین چھُ، یہِ مہ سا چیٚیوٕے، ژٕ کیٛازِ چھُکھ چٮ۪وان؟ ژٕ چھُکھ اللہ تبارک و تعالیٰ سٕنٛدِس حُکمس کران نکار۔ ژٕ زن موٗدُکھ یِہوٚے شراب چٮ۪وان چٮ۪وان۔ ژٕ کُس جواب دِیَکھ قبرِ منٛز؟ ژٕ کُس جواب دِیَکھ پروردگارِ عالمیٖن؟ ہاں؟ لیکن اَسہِ مٔشرو دیٖن تہِ، اَسہِ مٔشرو ٲخرت تہِ، اَسہِ مٔشرو پَنُن مول موج تہِ۔ ہر کانٛہہ چیٖز، نہ وۄنۍ کٲنٛسہِ ادب، نہ وۄنۍ کٲنٛسہِ احترام، نہ وۄنۍ کٲنٛسہِ عزت کران، نہ کینٛہہ۔ اس لیے چھِ میٲنۍ گُزٲرِش، مت کرو ایسا، مت کرو ایسا، مت کرو ایسا۔ خوبصورت حسین یہ بدن ہے، اس کو بے جان ہونا پڑے گا۔ خوبصورت حسین یہ بدن ہے، اس کو بے جان ہونا پڑے گا۔ فرش مخمل پہ اے سونے والو، فرش مخمل پہ اے سونے والو، قبر میں سونا پڑے گا۔ گرِ کۭتِس تھٔدِس بسترس پٮ۪ٹھ چھُکھ شۄنٛگان؟ کۭژاہ کملہٕ، کۭژاہ لیفہٕ چھُکھ ترٛاوان، سردی گٔژھٕم نہٕ لگٕنۍ، ہا؟ مگر تو یاد کر، جب تو قبر میں تنہا ہوگا، تنہا ہوگا۔ بے وفا، دنیا پہ مت کر اعتبار، تو اچانک موت کا ہوگا شکار۔ کہیں تو شراب پیتے پیتے موت کا شکار نہ ہو جائے گا۔ کہیں ژٕ آسکھ نہٕ چرس چٮ۪وان، تو موت کا شکار ہو جائے گا۔ ژٕ آسکھ بدکٲری کران، تو موت کا شکار ہو جائے گا۔ بتا، کون سا جواب دے گا تو اللہ کو؟ کون سا جواب دے گا تو محمد رسول اللہ کو؟ اپنے آپ کو مسلمان کہنے والو، ذرا سدھر جاؤ۔ یہ دنیا جانے والی ہے، یہ دنیا فنا ہونے والی ہے، یہ دنیا برباد ہونے والی ہے۔ اللہ نے تمہیں فرمایا تھا، "ان الانسان لفی خسر"، انسان سراسر گھاٹے میں ہے، نقصان میں ہے۔ لیکن تو تو سمجھ نہیں پا رہا ہے میرے ساتھ کیا ہو رہا ہے، مجھے کیا کرنا ہے۔ اگر مجھے اللہ نے کہا تو نقصان میں ہے، تو گھاٹے میں ہے، تو خسارے میں ہے، مجھے کرنا کیا ہے؟ بہٕ کِتھ کٲٹھۍ نیرٕ ییٚمہِ خسارٕ منٛز واپس، نۄقصان منٛز واپس؟ کیٛاہ شراب چٮ۪وان چٮ۪وان نیرکھا ژٕ ییٚمہِ نۄقصان منٛز واپس، ییٚمہِ گاٹہٕ منٛز واپس؟ نہیں۔ تو نماز پڑھ، تو خسارے سے باہر آئے گا۔ تو نماز پڑھ، تو نقصان سے باہر آئے گا۔ تمام نوجوانوں سے میری گزارش ہے، مت کرو ایسا، ہاں، مت کرو ایسا۔ ہا خۄداے، لگہے نوٗرِ نوٗرانس، ٲخٕر چھِ پانس میٚژِ تل جاے۔ بتاو، ییٚلہِ میٚژِ تَل گژھکھ تہٕ پَتہٕ کیٛاہ وَنکھ؟ صرف چھُکھ بوزان یِم مَیت، یِم سۭتۍ چھِ آسان، تِہِنٛز ٹھسرار چھُکھ بوزان قبرِ منٛز۔ خۄدایہِ لگہٕ ہے نوٗرِ نوٗرانس، ٲخٕر چھِ پانس میٚژِ تل جاے۔ ہاں خۄدایہِ لگہٕ ہے نوٗرِ نوٗرانس، ٲخٕر چھِ پانس میٚژِ تل جاے۔ ییٚتہِ ہا کھوژان چھِ نوٗلن تہٕ گگرن، تتہِ ہا تِمنٕے منٛز چھے جاے۔ ییٚتہِ ہا کھوژان چھِ نوٗلن تہٕ گگرن، تتہِ ہا تِمنٕے منٛز چھے جاے۔ ییٚلہِ ہا مےٚ ترٛاونم قبرے اندر، پٮ۪ٹھ ہا مےٚ ترٛاونم میٚژے امبر۔ ییٚلہِ ہا مےٚ ترٛاونم قبرے اندر، پٮ۪ٹھ ہا مےٚ ترٛاونم میٚژے امبر۔ نیٖرِو بایو پانس پانس، ہاں۔ ہر کٲنٛسہِ لاین آلو، مول چھُ سا سۭتۍ آسان، بوے چھُ سا، دوس چھُ سا، نیٚچوٗ چھُ سا، اولاد چھُ سا۔ نیٖرِو بایو پانس پانس، ٲخٕر ہا چھِ پانس میٚژِ تل جاے۔ اگر نیک عملہٕ کرکھ، قبرِ منٛز یِنے بکار۔ اگر رٕژٕ کامہِ کرکھ، قبرِ منٛز یِنے بکار۔ وَنہٕ اگر شراب چٮ۪وان چٮ۪وان موٗدُکھ تہٕ قبرِ منٛز کیٛاہ یی بکار؟ اگر ژےٚ شراب چوٚوُتھ، پتہٕ گوٚکھ مٲلِس ماجہِ ہُنٛد نافرمان تہِ۔ وَن سا کُس جواب دِیَکھ؟ اللہ تعالیٰ چھُے نہٕ رٲضی اگر مول موج روزُے ناراض۔ وَن تہٕ تَتہِ کُس جواب دِیَکھ؟ ہاں۔ خدا کے روبرو جس دن قیامت کا بیاں ہوگا، نہ اس دن باپ بیٹے کا نہ بیٹا باپ کا ہوگا، کوئی کسی کا نہیں ہوگا۔ جو تجھے دنیا میں ماں جتنا پیار کرتی ہے، باپ جتنا پیار کرتا ہے، قیامت کے دن آپ کو کوئی بھی، کوئی بھی ساتھ دینے والا نہیں ہوگا، سوائے اگر آپ نے کبھی عمل اچھی کی ہوگی۔ اگر کٲنٛسہِ رُت برتاو، رُت سلوٗک اوسُکھ کوٚرمُت، کٲنٛسہِ مدد کوٚر، تو وہ آپ کو ضرور ساتھ آئے گا۔ سُہ دِیی ژےٚ ساتھ تَتہِ۔ اگر کبھی راستے سے پتھر ہٹایا ہوگا تو وہ بھی کام آ جائے گا۔ اگر مسجد سیٖر آسٮ۪تھ لٲجمٕژ، بکار یی۔ اگر مٲلِس ماجہِ آسٮ۪تھ، مول موج آسٮ۪ن خۄش تھوٚمُت تہٕ بکار یی۔ مگر تو نے زندگی برباد کی ہے، تو صرف شراب پی رہا ہے، تو صرف گناہ کر رہا ہے، خطا کر رہا ہے۔ شراب، چرس، منشیات، کوٗتاہ وَنو بہٕ، یِم انجیکشن چھِ کران، وۄنۍ تۄہہِ زَن یِیو موت اَتھ حالَس منٛز۔ کیٛاہ تُہۍ چھُوا غسلَس قٲبِل؟ کیٛاہ تُہۍ چھُوا غسلَس قٲبِل؟ تُہۍ چھُوا قبرِ منٛز دفن کرنَس قٲبِل؟ تُہۍ چھِو ہونٮ۪ن ترٛاوٕنۍ، ہوٗنۍ کھیٚنِو۔ تم قبر کے لائق بھی نہیں ہو، کسی مسلمان کے قبرستان کے قابل نہیں ہو۔ مت پیو شراب۔ تُہۍ چھِو قومٕکۍ واللہ محافظ۔ اللہ پاک کی قسم، میں آپ کو دل سے بات کہہ رہا ہوں، آپ قوم کے محافظ ہیں، محافظ بن کر رہو۔ سپاہ بٔنِتھ روٗزِو۔ آپ ان ظالموں کے ساتھ ڈٹ کے مقابلہ کرو۔ وہ چاہتے ہیں کہ ان کے دلوں میں ایمان کو نکالا جائے، عشق نبی نکالا جائے، اور یہ بربادی تباہی میں مبتلا ہوں گے اور یہ دین اسلام سے دور چلے جائیں گے۔ اس لیے میری گزارش ہے، ظالم کا مقصد یہی ہے کہ ہم گناہوں میں مبتلا ہو جائیں۔ ظالم کا مقصد یہ ہے ہم شراب پیے، ظالم کا مقصد یہی ہے ہم چرس پیے، ہاں، ماں باپ کو گالی دیں گے، نافرمان رہے، یہ ظالم کا مقصد ہے۔ اس لیے میری گزارش ہے نوجوان سے، مت پیو شراب، مت پیو شراب، مت پیو شراب، مت پیو شراب۔ اللہ پاک کی قسم، اللہ کی پکڑ بہت خطرناک ہے۔ اللہ کے عذاب سے کوئی نہیں بچ سکتا ہے۔ پھر جب قبر میں، ییٚلہِ قبر یی دۄیو طرفہٕ وٹنہٕ، آلو لایہِ، مگر سننے والا کوئی نہیں ہوگا، نہ تجھے کوئی بچانے والا ہوگا۔ میں بھی گناہ گار ہوں، خطا کار ہوں، بہت بڑا گناہ گار ہوں، لیکن شراب کی طرف دیکھتا نہیں، چرس کی طرف دیکھتا نہیں۔ ہاں، بالکل میں گناہ گار ہوں، خطا کار ہوں، کم از کم ان چیزوں سے تو باز آ جاؤ۔ گناہ بھی صحیح ہے، میں نہیں کہہ رہا ہوں، انسان کو غلطی ہو جاتی ہے، انسان گناہ کرتا ہے، لیکن یہ تو گناہ نہیں ہے، یہ گناہوں کا سب سے بڑا گناہ ہے میرے حساب سے، یہ گناہ کبیرہ ہے۔ شراب پینا گناہ کبیرہ ہے، چرس پینا گناہ کبیرہ ہے۔ تجھے پتا نہیں ہے شراب پی کے تو کیا کیا کر رہا ہے، پھر تو کتنے لوگوں کو گالیاں دے رہا ہے، تو کتنی بہنوں کی عزت لوٹ رہا ہے، تو کۭتیاہن عزتن ہٕنٛدِس چھُکھ، بیٚنٮ۪ن ہٕنٛدِس عزتس چھُکھ تار تار کران پتہٕ، ماجن ہٕنٛدٮ۪ن عزتس تار تار کران۔ تجھے پتا نہیں ہے، ییٚلہِ نہٕ ژےٚ ہوش حواسٕے آسہِ، تو کچھ بھی کر سکے۔ اس لیے میری گزارش کشمیر کے لوگوں سے، ہر مسلمان سے میری گزارش ہے، مت کرو ایسا، مت کرو ایسا۔ اللہ پاک کی قسم، ان بطش ربک لشدید، اللہ کی پکڑ بہت خطرناک پکڑ ہے۔ اس لیے میری آپ سے گزارش ہے کہ شراب سے باز آ جاؤ، چرس سے باز آ جاؤ، جو بھی ڈرگس استعمال کرتے ہیں وہ ان چیزوں سے باز آ جائے اور اللہ تبارک و تعالیٰ کے دربار میں اللہ سے معافی طلب کرے اور اللہ کے دربار میں توبہ کرے۔ ہاں کہ ایک اور معاملہ تھا کہ دَپان ڈِپریشن چھُ، أسۍ چھِ اَمہِ موٗجوٗب چٮ۪وان یا باقٕے کینٛہہ تکلیٖف چھُ۔ حالانکہ بہٕ وَنہٕ، اگر کٲنٛسہِ اَمہِ خٲطرٕ قرآنٕچ آیات آسن ضوٚرَتھ، تِکیٛازِ یہِ بَنہِ ویٖڈیو بوٚڑ، اس لیے میں گزارش کرتا ہوں، اگر کٲنٛسہِ دُکھ درد کا علاج چاہیے، وہ قرآن و حدیث کی روشنی میں، تو میں ان سے بالکل سینڈ کر سکتا ہوں۔ ڈِپریشنَس کیٛاہ چھُ علاج، باقٕے چیٖزَن کیٛاہ چھُ علاج، پریشٲنیَن کیٛاہ چھُ علاج، بہٕ دِمہٕ قرآنٕچ آیات، تِمَے آسن پَران، انشاءاللہ گژھِ یِمَن سورُے دوٗر۔ ضروٗری چھُنہٕ کینٛہہ حرام کامہِ سۭتۍ گژھِ سون ڈِپریشن دوٗر، حلال کامہِ سۭتۍ تہِ گژھِ۔ تو قرآن پڑھ، سکون ملے گا۔ تو قرآن پڑھ، اطمینان ملے گا۔ تو قرآن پڑھ، تمہارے چہرے پہ نور ہوگا۔ تو دن میں پانچ بار نماز پڑھ، تمہارے چہرے پہ نور ہوگا، تیری آنکھوں میں نور ہوگا، تمہاری زبان نور بن جائے گی۔ تو کبھی کسی کو گالی نہیں دے گا، تم کسی کی طرف بری نظر سے نہیں دیکھو گے، تمہارا چہرہ نہیں بگڑے گا، تمہارا چہرہ نور ہی نور ہوگا۔ وعدہ دے رہا ہوں، آپ نماز پڑھو، تم دیکھو تمہارا چہرہ کیسا چمکے گا۔ ٹھیٖک چھا؟ انشاءاللہ چھِ مےٚ اُمید تُہۍ کٔرِو یَتھ پٮ۪ٹھ عمل۔ ییٚمِس ییٚمِس یہِ ویٖڈیو پسنٛد یی، آج میں نے ویٖڈیو اس لیے نہیں بنایا کہ مےٚ یِیَن لایکٕس، مےٚ یِیَن شیئرز، مےٚ یِیَن سبسکرایب۔ آز وَنہٕ نہٕ بہٕ کٲنٛسے میٲنۍ چینل کر سبسکرایب یا شیئر کر یا لایک کر یا کمنٹ کر۔ بس آپ اس چیز پر عمل کرو۔ انما الاعمال بالنیات، نیت المؤمن خیر من عملہ۔ تو اُمید چھِ انشاءاللہ عز و جل آج میں نے، مطلب، یہِ نیت، واللہ دِلہٕ کوٚر مےٚ یہِ ویٖڈیو اپلوڈ، کسی کو میری وجہ سے ہدایت مل جائے، سُہ ترٛایہِ شراب، سُہ ترٛایہِ چرس۔ تو مجھے لگ رہا ہے کہ نتہٕ چھُنہٕ مےٚ ہیوٗ گُناہ گارٕے کانٛہہ، پھر بھی مےٚ لُکھ شراب نِش واپس اَنان تہٕ چرسہٕ نِش۔ اُمید چھِ انشاءاللہ عز و جل تۄہہِ آسِوٕ ویٖڈیو پسنٛد آمُت، تہٕ اَتھ پٮ۪ٹھ کرو انشاءاللہ تعالیٰ عمل۔ ہاں؟ خوبصورت حسین یہ بدن ہے، اس کو بے جان ہونا پڑے گا۔ فرش مخمل پہ اے سونے والو، تمہیں قبر میں سونا پڑے گا۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اگر بولنے میں کوئی غلطی گئی ہوگی تو مجھے معاف کرنا۔ السلام علیکم ورحمۃ اللہ۔